اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتایہِ ہٕنٛدِس یتھ گیانہٕ گنگایہِ منٛز پنُن انتہکرن شۄدھ کران کران وٲتۍ أسۍ وٕنکیٚنس شیٚیِمہِ ادھیایہِ ہُنٛد 22ہِم شلوکس پٮ۪ٹھ۔ وٕنکیٚن پرو أسۍ 22ہِم شلوک شیٚیِمہِ ادھیایہِ ہُنٛد۔ راتھ پوٚر اَسہِ 21ہِم، یتھ منٛز زن آدھیاتمِک سۄکھٕچ، سُہ سۄکھ یُس دھیانہٕ یوگ کہِ آنندٕ سۭتۍ چھُ میلان، سُہ چھُ ساروی کھۄتہٕ بوٚڑ سۄکھ۔ سنسارٕکۍ سۄکھ چھِنہٕ تتھ نِش کِہیٖنۍ تہِ۔ وٕنکیٚن وٕچھو 22ہمِس منٛز کیٛاہ چھُ بھگوان ونان، تُہۍ تہِ کٔرِو یِہوٚے پرو۔ यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचालयते। यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचालयते। ییٚمہِ شلوکُک ارتھ چھُ پرماتما سٕنٛدِ پراپتی روٗپ ییٚمہِ لابُک پراپت کٔرِتھ تمہِ کھۄتہٕ زیادٕ چھُنہٕ دوٚیُم لابھ کانٛہہ تہِ مانُن۔ تہٕ پرماتما پراپتی روٗپ یتھ اوستھایہِ منٛز سِتھِت یوگی چھِ آسان، تِم چھِنہٕ بڑیو بڑیو دۄکھو سۭتۍ تہِ وِچلِت گژھان کینٛہہ تہِ۔ بھگوان چھُ صرف اسہِ آنترِک آنندٕچ کتھ باوان۔ بھگوان چھُ یہِ باوتھ کران اسہِ، یہِ پریرنا دِوان اسہِ کہِ نیٚبرٕ نسا چھُ تۄہہِ کُنی جایہِ سۄکھ۔ سۄکھ اگر چھُ تہٕ سُہ میلہِ تۄہہِ أنٛدرَے، پننِسٕے دھیانَس منٛز، پننِسٕے پانَس منٛز۔ سُہ لابھ کٔرِو تُہۍ پراپت۔ تَوَے چھِ وَنان، یم لابھم گوٚو یَتھ لابھس۔ لابھ گوٚو فٲیدٕ، یِتھ کٔنۍ وَنان چھِ کٲنٛسہِ، لابھ ہانی، فٲیدٕ نۄقصان۔ مگر لابھ، أسۍ کَتھ چھِ لابھ وَنان؟ أسۍ چھِ وَنان لابھ کہِ ییٚتہِ کِس زیننَس تہٕ ہارنَس۔ آز زیوٗن اَسہِ یہِ یا آز ہور اَسہِ یہِ یا یِم، یَتھ چھِ أسۍ وَنان لابھ تہٕ ہانی۔ مگر ییٚتٮ۪تھ چھَنہٕ تَمہِ لابھ تہٕ ہانِچ کَتھ کِہیٖنۍ تہِ یہِ چَلان۔ یہِ چھُ لابھ، آنترِک سۄکھ لابھ، تَمہِ آتیانتِک سۄکھُک لابھ یُس میلان چھُ، تَمہِ دھیانہٕ کہِ آنندُک لابھ یُس میلان چھُ۔ یہِ چھِ تَمہِ لابٕچ کَتھ، تَمِچ پرم اوستھایہِ ہٕنٛز کَتھ۔ سُے چھُ لاب اصلی۔ اسی لیے چھِ تَمی لابٕچ، گوٚو یَتھ لابَس لبدھوا گوٚو پراپت کٔرِتھ۔ یم لبدھوا چ اپرم لابھم۔ یَتھ لابَس پراپت کٔرِتھ۔ اپرم گوٚو دوٚیِم کانٛہہ لاب، منیتے ن ادھکم تتہ۔ مانہِ نہٕ سُہ کینٛہہ۔ ادھک گوٚو زیادٕ۔ یَتھ لابَس پراپت کٔرِتھ دوٚیِم کانٛہہ لاب تَمہِ کھۄتہٕ زیادٕ مانہِ نہٕ سُہ۔ یہِ گوٚو اَتھ ہَنہِ۔ پَتہٕ چھُ یسمِن استھتو ن دُکھین۔ یَتھ اوستھایہِ منٛز استھت یوگی ن دُکھین گُرونا اپی وچالیتے۔ بڑِ بڑِ دۄکھو نِش تہِ وچالِت گژھِ نہٕ۔ سۄ اوستھا ییٚلہِ پراپت گژھِ تٔمِس۔ اس لیے چھُ بھگوان ونان، یم لبدھوا چ پرم لابھم منیتے ن ادھکم تتہ۔ مనుشس چھُ سۄکھ پراپت گژھان۔ یہِ چھُ تٔتھۍ لوٗبَس منٛز گژھان وِچلِت۔ کٲنٛسہِ میلہِ أکِس گھنٹَس 100 رۄپیہِ کٲم کرنہٕ خٲطرٕ۔ اگر دوٚیمہِ جایہِ تٔمِس تٔتھۍ گھنٹَس 1000 رۄپیہِ میلہِ کٲم کرنہٕ خٲطرٕ، سُہ گژھِ توٚتنُے، وِچلِت گژھِ سُہ۔ ییٚتنَس کیٛاہ میوٗل مےٚ؟ یِم چھِ سانسارِک لاب۔ مگر ییٚتنَس چھُ وَنان بھگوان کہِ نِدرا، آلژھِ تہٕ پرٛماد تہٕ تامس سُکھ پرٛاپت گٔژھِتھ تہِ وِشے جنہِ سُکھ اگر زیادٕ باسہِ، تَمہِ ساتہٕ چھُ تٔتھۍ منٛز سۄکھ باسان۔ مَنُش ییٚلہِ تامسی سۄکھ ترٛٲوِتھ وِشے جنہِ سۄکھس کُن گژھِ، تٔمِس چھُ تٔتھۍ منٛز باسان سۄکھ۔ ساتوِک سۄکھ نِش ییٚلہِ تَمہِ تہِ ہیوٚر گژھِ اِنسان، تہٕ تَتہِ چھُ پَتہٕ اَتیانتِک سُکھَس منٛز واتان اِنسان۔ سُہ سۄکھ چھُ آنندمے سۄکھ، تَتہِ چھُنہٕ وِچلِت گژھان اِنسان کینٛہہ تہِ۔ کیٛازِ تَمہِ اَتیانتِک سۄکھٕ کھۄتہٕ بوٚڑ چھُنہٕ دوٚیِم کٕہٕنۍ تہِ لاب۔ گیان یوگی یُس زن آسان چھُ، أمِس ییٚمہِ ساتہٕ یہِ سۄکھ میلان چھُ، پتہٕ چھُ سُہ اَمہِ سۄکھٕ سۭتۍ وِچلِت چھُنہٕ سُہ گژھان کِہیٖنۍ تہِ۔ یہِ لاب ییٚمہِ ساتہٕ أمِس میلان چھُ، ییٚتٮ۪تھ چھُ گۄڈٕنیتھٕے آمُت وننہٕ، یم لبدھوا چ اپرم لابھم۔ یم پد کمیُک واچک چھُ، سُہ پراپت کرنہٕ پتہٕ دوٚیمہِ لابہٕ کھۄتہٕ بوٚڑ نہ مانُن، امیُک ابھیپراے کیٛاہ چھُ؟ گۄڈٕنیتھ وٕچھو یِہوٚے أسۍ۔ یِم زن برونٛٹھ کُن شلوک وۄنۍ یِن، تِمن منٛز چھُ دۄکھُک سنیوگُک وِیوگ آمُت وننہٕ۔ کیٛازِ سنیوگ تہٕ وِیوگ؟ یوگہٕ کہِ ناوٕ سۭتۍ ونن وٲلۍ یہِ پرماتمہٕ ساکشاتکار روٗپ اوستھا وِشیش، تمیُکُے واچک چھُ ییٚتٮ۪تھ یم پد آمُت وننہٕ، گوٚو جس۔ گوٚو یتھ ستھِتی منٛز یوگیَس پرم آنند تہٕ پرم شانتی ہٕنٛدِ خزانہٕ پرماتما پراپتی روٗپ پوٗرٕ میلہِ، سُہ لاب میلِس، پرماتما پراپتی روٗپ آنندُک لاب میلِس۔ سُہ چھُ پوٗرنہٕ کام تَمہِ ساتہٕ گژھان، پوٗرنہٕ ترٛپت گژھان تَمہِ ساتہٕ، پوٗرنہٕ ترٛپت۔ تٔمِس چھُنہٕ پتہٕ روزان کہِ نہ، وۄنۍ گوٚژھ مےٚ ہُہ تہِ، وۄنۍ گوٚژھ مےٚ یہِ کینٛژھا، یہِ چھُنہٕ کِہیٖنۍ تہِ روزان۔ سُہ چھُ پوٗرن ترٛپت روزان۔ لہذا چھُ اتھ ستِھتی منٛز یوگی، تٔمۍ سٕنٛز درٛشٹی منٛز چھُ ییٚمہِ لوک تہٕ پرِلوکٕکۍ سمپوٗرن بھوگ، ترٛلوکی ہُنٛد راج، ایشوریہ، سنسارُک مان بڑائی آدی، یِم تہِ سانسارِک سۄکھٕکۍ سادن چھِ، تِم چھِ سٲری کھٮ۪نہٕ بوٚنٛگُر، انِتہِ، رسہٕ ہیٖن، تۄچھ أمِس باسان۔ اور ییٚمہِ ساتہٕ یہِ ستِھتی واتہِ اِنسانَس کہِ سنسارٕکۍ یِم سٲری چیٖز، یِم باسان تۄچھِ اِنسانَس، یا یِمَن سۭتۍ گژھِ گرٛناے نفرت اِنسانَس، یا اَمیُک سادن باسان کہِ یِم چھِنہٕ کِہیٖنۍ، یِم چھِ رسہٕ ہیٖن، یِم چھِ انِتی۔ تَمہِ ساتہٕ گژھِ دَپُن، پارمارتھِک سۄکھُک لابھ چھُ مےٚ میلن وول۔ ترٛلوکی ہُنٛد راج تانۍ، حالانکہِ ترٛلوکی ہُنٛد راج تہِ اگر کٲنٛسہِ دِمو، سُہ تہِ چھُ تَتھ دَکہٕ دِوان، نسا مےٚ کیٛاہ چھُ اَتھ کَرُن؟ کیٛازِ تَمہِ کھۄتہٕ تہِ سۄکھ تہٕ آننٛد تہٕ لابھ چھُ پرم لابھ، بھگوان سٕنٛدِ پرماتما پراپتی ہُنٛد لابھ۔ تٔمِس چھُنہٕ سنسارٕچ کانٛہہ تہِ وستوٗ پراپت کرٕنۍ لایق پتہٕ روزان کِہیٖنۍ تہِ۔ کیٛازِ تٔمِس نِش چھُ سورُے پراپت آسان، ترٛپت چھُ سُہ آسان۔ یِتھ کٔنۍ کٲنٛسہِ بۄچھِ چھِ لگان، تٔمِس دِمو بھرپوٗر بھوجن، سُہ چھُ ترٛپت گژھان۔ پتہٕ تھاوو بیٚیہِ تٔمِس بھوجن، سُہ دَپہِ، "نہ، بہٕ چھُس ترٛپت، مےٚ چھُنہٕ وۄنۍ ضروٗرت کینٛہہ۔" مگر یہِ چھُ بھوجن، اَمہِ پتہٕ لگہِ بیٚیہِ بۄچھِ، بیٚیہِ۔ مگر یُس زن بھگوان سٕنٛدِ ناوٕچ ترٛپتی چھِ، یہِ چھِ سۄ ترٛپتی کہِ یۄس پرٛٮ۪تھ وقتہٕ روزان چھِ، یَتھ نہٕ پتہٕ کھیٖن گژھان چھِ، یۄس نہٕ پتہٕ بیٚیہِ کم گژھان چھِ۔ یہِ اَکہِ لٹہِ گٔے یہِ ترٛپتی، یہِ روٗد ترٛپتے ترٛپتہٕ اِنسان، یہِ روٗد لابھس منٛزٕے اِنسان، فٲیدس منٛزٕے روٗد یہِ۔ یِہوٚے چھُ بوٚڑ فٲیدٕ، یِہوٚے چھُ بوٚڑ لابھ، پرماتما پراپتی روٗپی ہُنٛد لابھ۔ لابھ ہانی گوٚو یِہوٚے۔ ہانی گوٚو نۄقصان یہِ چیٖز کہِ اگر أسۍ منشہِ جنمس منٛز آیہِ تہٕ یہِ ژھُن اَسہِ دربدر کٔرِتھ۔ منشہِ جنم کوٚر وٮ۪رتھ اَسہِ ضایہِ تہٕ یہِ گٔے بٔڑ بارٕ دُرباگی، بدقسمتی تہٕ ہانی سانہِ خٲطرٕ تیٚلہِ، اگر نہٕ ییٚتٮ۪تھ تہِ اَسہِ وۄنۍ کلیان گژھِ یَتھ جنمس تہِ۔ سُے چھُ ہانی، گوٚو نۄقصان چھُ سُے اَسہِ۔ لابھ چھُ یِہوٚے کہِ اگر پرماتما پراپتی ہُنٛد انوبھوٗتی گٔے، پرمانند میوٗل، دھیان یوگس منٛز ستھتی بنے، من روٗد ساودھان تہٕ یِم چیٖز سپدے تہٕ یہِ چھُ پرم لابھ اَسہِ بھگوان سٕنٛز پراپتی کرٕنۍ۔ تٔتھۍ چھُ وَنان ییٚتنَس بھگوان، "یم لبدھوا چ اپرم لابھم"، یَتھ لابھس پراپت کٔرِتھ، گوٚو بھگوان سٕنٛدِس لابھس پراپت کٔرِتھ، دوٚیمِس تَمہِ کھۄتہٕ بوٚڑ کانٛہہ بیٛاکھ لابھ مانی نہٕ سُہ، نسا اَمہِ ہیوٚر چھُنہٕ کٕہٕنۍ بیٚیہِ۔ یسمِن ستھتو، گوٚو یَتھ اوستھایہِ منٛز ستھِت گٔژھِتھ، نہ دُکھین گُرُناپی وِچالیتے۔ بڑیو بڑیو دۄکھو سۭتۍ تہِ سُہ چلایمان گژھِ نہٕ، وِچلِت گژھِ نہٕ۔ سۄ اوستھا ییٚلہِ پراپت تٔمِس گژھِ۔ پرماتما یِم پراپت یوگی چھِ، تِم چھِ بٔڑۍ بٔڑۍ بھوگ ایشوریہ رس ہیٖن مانان، تۄچھ مانان۔ تِم چھِنہٕ تَمہِ کہِ پراپتی خٲطرٕ کانٛہہ خٲہِشی کران، یہِ چھِ یی کران ظٲہِر۔ نہ چھِ پراپت گژھنس پٮ۪ٹھ یا تِم چیٖز نشٹ گژھنس پٮ۪ٹھ تِمن کانٛہہ پروٲہی روزان۔ تِم چھِنہٕ ذرا سا تہِ پننہِ ستھتی نِش ڈلان، وچلِت گژھان۔ تِمن کیازِ پٮ۪ن نہٕ مہان دۄکھٕکۍ پہاڑ پٮ۪ٹھٕ، مگر وچلِت گژھن نہٕ کِہیٖنۍ۔ ییٚتٮ۪تھ چھُ آمُت وننہٕ، گُرُناپی، دُکھینہٕ گُرُناپی۔ گُرُنا مطلب چھُ بٔڑۍ بٔڑۍ پہاڑ ہِوۍ دۄکھ۔ گُرُناہُک وِشیشن چھُ دیُتمُت اَتٮ۪تھ کہِ بھگوان چھُ یہِ یژھان وَنُن کہِ سادھارن دُکھن ہٕنٛز چھِ کینٛہہ کتھا توتہِ نہ، مگر دھیریہان تہٕ تِتِکشو پُرُش چھِ برداشت کران۔ یہِ ستھتی پراپت کٔرِتھ چھِ یوگی اتینت بھیانک تہٕ اسہنی دۄکھن منٛز تہِ پنٕنۍ ستھتی سروتھا اٹل اچل برابر تھاوان۔ تۄہہِ چھِ پتہٕے، پوٚرمُت تہِ چھُ، پتہ تہِ چھِ، وُچھان تہِ چھِ، بوٗزمُت تہِ چھُ۔ پرہلاد جی مہاراجس پٮ۪ٹھ کۭتیاہ دۄکھٕکۍ پہاڑ آیہِ ترٛاونہٕ۔ کم دۄکھ نہٕ، زبردست یاتنا آیہِ تٔمِس پٮ۪ٹھ۔ پنٕنی پتاجیَن کوٚرُس ویر۔ حالانکہ دایتہِ کُلس منٛز اُتپن پٲدٕ گٔمُت اکھ لال، اکھ ہری بھکت، اکھ بھگوان سُنٛد ٹوٹھ درٛاو تتہِ۔ سُہ کمہِ سۭتۍ درٛاو؟ ست سنگ سۭتۍ، دھیانہٕ سۭتۍ، بھکتی سۭتۍ۔ ماجہِ ہٕنٛدِس گربس منٛز بوٗز تٔمۍ بھگوت گیان اور سُے روٗد تٔمِس یاد سورُے۔ سُے ووٚن تِمن بالکن تٔمۍ تہِ۔ مگر تٔمِس پٮ۪ٹھ ترٛٲوِکھ پہاڑ ہِوۍ دۄکھ۔ پہاڑو پٮ۪ٹھ تہِ دِتُکھ دٲرِتھ، بڑیو بڑیو تھدیو پہاڑو پٮ۪ٹھ سُہ پتھر مارنہٕ خٲطرٕ، زالنہٕ خٲطرٕ آو تٔمۍ سُنٛد پرٛیتن کرنہٕ۔ تٔمِس آیہِ واریاہ دنڈ دِنہٕ، مگر وچلت گوٚو نہٕ سُہ کینٛہہ۔ کیازِ گوٚو نہٕ سُہ وچلت؟ أسۍ ہِوۍ انسان گژھو معموٗلی پیٖنتہِ سۭتۍ وچلت۔ سُہ کیازِ گوٚو نہٕ وچلت؟ وچلت گوٚو نہٕ سُہ کہِ یِہے یُس أسۍ شلوک پران چھِ، یم لبدھوا چ اپرم لابھم، یہِ لابھ اوس تٔمۍ پراپت کوٚرمُت۔ پرماتما سٕنٛز ستھتی سوروٗپس منٛز اوس سُہ لَے۔ سُہ اوس دپان، اوت پروت چھُ ناراین پرٛٮ۪تھ کُنہِ جایہِ۔ مےٚ چھُ دٔچھِنۍ تہِ ناراین، کھووُرۍ تہِ ناراین، برونٛٹھ کنہِ تہِ ناراین، پٔتۍ کِنۍ تہِ ناراین، ژۄواپٲرۍ چھُ ناراینٕے ناراین، یِم کیٛاہ چھِ مےٚ وَنان؟ تہٕ ناراینس بغٲر نسا چھُنہٕ مےٚ کِہیٖنۍ تہِ یِوان بوزنہٕ۔ کانٛہہ چھُنہٕ مےٚ، نہ چھُ ستری کانٛہہ، نہ چھُ پُرشی کانٛہہ، نہ چھُ کٕہٕنۍ کانٛہہ، نہ چھُ کٕہٕنۍ کانٛہہ، صرف چھُ ناراین ناراین۔ یِہوٚے ناراین ناراین کرنٲے تٔمۍ تِم سہپاٹھی گُرو بالک تہِ۔ أتھۍ پٮ۪ٹھ دِتُکھ تٔمِس واریاہ دنڈ، واریاہ یاتنایہِ۔ پہاڑو پٮ۪ٹھ آو سُہ گِراونہٕ، پتھر لاینہٕ، مگر وچلت گوٚو نہٕ سُہ کینٛہہ تہِ۔ سُہ گوٚو نہٕ وچلت۔ تٔمِس منٛز آیہِ نہٕ کانٛہہ فرق، کیٛازِ سُہ اوس پوٗرٕ روٗپہٕ ستھتی ٲس تٔمِس برابر پرماتماہس منٛز۔ یہِ چھِ تِمنٕے مہاپُرشن ہٕنٛز کتھ۔ یسمِن ستھتو نہ دُکھین گُروٗنا اپی نہ وچالیت۔ گُروٗنا اپی نہ وچالیت۔ بٔڑۍ بٔڑۍ دۄکھ، پہاڑ ہِوۍ دۄکھ پٮ۪ن تٔمِس پٮ۪ٹھ، تَمہِ سۭتۍ تہِ نسا گژھِ سُہ وِچلِت کِہیٖنۍ تہِ۔ اور یِم دۄکھ پٮ۪تھ تہِ برابر روزٕنۍ اٹل، اچل ستھتی، تَمہِ کُے ورنن چھُ ییٚتنَس وٕنکیٚنَس چلان۔ شسترو سۭتۍ چھُ شریٖر یِوان ژٹنہٕ، استرو سۭتۍ۔ اتٮ۪ن تہٕ دُسہہ، سٮ۪ٹھاہ سردی، گرمی، ورشا، وُزملہٕ، گگراے، شاریٖرِک پیٖڑا، روگ جنِت ویتھا، کٲنٛسہِ پرٛیہ وستوٗ سُنٛد اچانک وِیوگ گژھُن، اکارن مہان اپمان گژھُن، ترسکار گژھُن، نندا گژھٕنۍ، یِم تہِ مہان دُکھ چھِ، یِم اکی ساتہٕ تہِ اگر یِم سٲری اُپستھِت گژھن، توتہِ چھِنہٕ یِم تس مہاپُرشس پننہِ ستھتی نِش چلایمان کران کینٛہہ، تٔمِس تتھ منٛز چنچل کران کینٛہہ۔ کیازِ تٔمۍ سٕنٛز چھِ پوٗرٕ ستھتی پرماتماہس منٛز آسان۔ کیازِ تٔمۍ چھُ یہِ لبدھوا پرم لابھم، یہِ پرم لابھ چھُ تٔمۍ پراپت کوٚرمُت آسان، یہِ اتیانتِک سۄکھ، یُس راتھ پوٚر اَسہِ، اتیانتِک سۄکھ، بُدھِ گراہیم، اتی اندریم، یُس اندریو سۭتۍ تہِ پرے چھُ، بُدھی سۭتۍ تہِ پرے چھُ، سُہ اتیانتِک سۄکھ، سُہ آنند، سُہ لابھ چھُ یِمو پراپت کوٚرمُت آسان۔ اَمیُک کارن چھُ یِہوٚے کہِ پرماتما سُنٛد ساکشاتکار گژھنہٕ پتہٕ واستوس منٛز یوگی سُنٛد چھُنہٕ اَتھ شریٖرس سۭتۍ سمبنٛد روزنٕے کانٛہہ پتہٕ۔ یہِ چھُ کیول لوک درشٹی، سنسار کہِ نظرِ منٛز سمجھنہٕ یِوان، یہِ ہسا چھُ یہِ نفر، یہِ ہسا چھُ یِتھ کٔنٮ۪تھ۔ یہِ چھِ لوک درشٹی۔ سُہ چھُنہٕ، سنسارس سۭتۍ چھُنہٕ تٔمِس کٕہٕنۍ تہِ واٹھ کِہیٖنۍ آسان۔ تٔمۍ سُنٛد من چھُیی نہٕ، سُہ مِلہِ تن دۄہس لچھِ بٔدٮ۪ن لوٗکن تہِ، تَمہِ پتہٕ تہِ چھُ سُہ وِرکتَے، تَمہِ پتہٕ تہِ چھُنہٕ سُہ تِمن سۭتۍ، تٔمِس کُنہِ پٔہرۍ وَنو تٔمِس، "تۄہہِ کُس مہراز سمکھیووٕ آز؟" مےٚ چھَنہٕ پتہٕے مےٚ کُس سمکھیو۔ یہِ کتھٕے چھَنہٕ تٔمۍ ترٛٲومٕژ آز، تٔمِس چھُنہٕ یادٕے پتہٕ۔ کیازِ سُہ چھُ، اتھ سۭتۍ چھُنہٕ تٔمِس کِہیٖنۍ سمبنٛد روزان۔ پراربدھ انسار شریٖر، تٔمۍ سُنٛد اندری، منس سۭتۍ سانسارِک وستوَن ہُنٛد سمبوگ وِیوگ چھُ گژھان۔ سردی، گرمی، مان اپمان، ستُتی نندا، انوکوٗل پرتِکوٗل، یِم بھوگ پدارتھ پراپتی، یِہُنٛد وناش تہِ چھُ گژھان۔ پرنتو سۄکھٕ دۄکھُک چھُنہٕ، سۄکھٕ دۄکھُک کانٛہہ بھوکتا نہ آسنہٕ کہِ کارن تٔمۍ سٕنٛدِس انتہکرنس منٛز چھِنہٕ کُنہِ اوستھایہِ منٛز کُنہِ تہِ نِمِت وش کُنہِ پرکارٕ کِنچِت ماتر تہِ وِکار تہِ کٕہٕنۍ تہِ یِوان۔ کُنہِ قٕسمہٕ چھُنہٕ تٔمِس کانٛہہ وِکار یِوان۔ وِچلِت کیازِ چھُنہٕ سُہ گژھان؟ کارن چھُ کہِ یِم تہِ دۄکھ چھِ سٲری، یِم چھِ سٲری پرٛکرتی ہٕنٛدِس راجس منٛز۔ ارتھات شریٖر، اِندری، من تہٕ بُدھی تانٮ۪تھ چھِ یِم۔ مگر یُس یہِ آتیانتِک سۄکھ چھُ، پرم لابھ چھُ، سوروٗپُک بودھ چھُ، یہِ چھُ پرٛکرتی نِش اتیٖت اکھ تتو اکھ، اَمہِ پرے۔ ییٚلہِ یہِ اِنسان چھُ پرٛکرتی ستھِت گژھان، شریٖرس سۭتۍ تداتمیہ کران، بس تَمی ساتن چھِ أمِس اتھ پرِستھِتی منٛز سۄکھن دۄکھٕ پٮ۪وان بوگٕنۍ۔ ییٚلہِ یہِ اَمہِ نِش ہٹان چھُ، تہٕ پتہٕ چھُنہٕ یہِ وِچلِت گژھان تیٚلہِ کِہیٖنۍ تہِ۔ یہِ چھُنہٕ چلایمان گژھان کِہیٖنۍ تہِ، یہِ چھُنہٕ چنچل گژھان کِہیٖنۍ تہِ۔ کیازِ؟ أمِس چھُنہٕ تتو شبدُک سوروٗپُک، تتو شبد نِش چھُنہٕ یہِ الگ گژھان کِہیٖنۍ تہِ، وِچلِت چھُنہٕ یہِ گژھان کِہیٖنۍ تہِ۔ پرماتما سُنٛد ساکشاتکار گژھنَس پٮ۪ٹھ چھُ یوگی تَتھ منٛز ہمیشہِ خٲطرٕ اٹل ستھتی پنٕنۍ بناوان۔ پتہٕ چھُنہٕ سُہ کُنہِ تہِ اوستھایہِ منٛز، کُنہِ تہِ کارنہٕ پرماتماہس نِش الگ گژھان کِہیٖنۍ، نہ ہیٚکہِ تٔمِس پتہٕ کانٛہہ تہِ کٔرِتھ بھگوانس نِش الگ۔ کٲنٛسہِ ہُنٛدُے سامرتھ چھُنہٕ۔ پرہلاد جیَس کوٚرا کٲنٛسہِ بھگوانس نِش الگ؟ نرسنگھ بھگوان ہیوٚت اوتار، پرہلاد جی مہاراجی یوت روٗد تتٮ۪تھ، باقٕے ژٔلۍ سٲری۔ کھوٗژۍ تتھ سوروٗپس وٕچھِتھ۔ پرہلاد جیَس اوس پنُن سوروٗپ ستھتی أمِس منٛز۔ تٔمِس نرسنگھ بھگوانس منٛز وٕچھ تٔمۍ نارائن سوروٗپ سیوٚدُے۔ سُہ ہِلیو نہٕ کینٛہہ، سُہ گوٚو نہٕ کُنہِ جایہِ۔ اور پتہٕ گوٚو سُہ بھگوانس زارٕ پارس، "یہِ کرٛوٗد کٔرِو شانت۔" تٔمۍ روٚٹ کھۄنہِ منٛز اتھٕ ڈولنس پٮ۪ٹھٕ۔ بس، پرہلاد جی مہاراج گوٚو، تٔمِس ژوٚل سورُے سُہ۔ یِم چھِ پرم اوستھایہِ ہٕنٛز ستھتی، پرم لبدھوا، یم لبدھوا چ اپرم لابھم۔ بڑٕ امپارٹنٹ شلوک۔ یُتھ اپرم لابھ، یُتھ پرم لابھ، یہِ میلہِ دھیانہٕ یوگ سۭتۍ۔ ییٚلہِ أسۍ بیٚہمو پٔہرا، ییٚلہِ أسۍ رُکو پٔہرا، ییٚلہِ أسۍ کُنہِ جایہِ ٹھٔہرو پٔہرا، ییٚلہِ أسۍ پکوٕنی روٗدۍ، چنچل روٗدۍ، تہٕ تیٚلہِ کِتھ کٔنۍ گژھِ یہِ اوستھا پراپت؟ یوٚتام نہٕ أسۍ ٹھٔہرو، رُکو، بیٚہمو، تھوڑا تتھ سوروٗپس منٛز پنُن پان کرو لے، توٚتام کِتھ کٔنۍ سپدِ یہِ کٲم؟ اور ییٚمہِ ساتہٕ یہِ سپدِ، تَمہِ ساتہٕ چھِ اٹل ستھتی گژھان تتھ منٛز۔ پتہٕ چھُنہٕ کانٛہہ تہِ وِچلِت ہٮ۪کان اَمہِ منٛز کٔرِتھ، نہ ہیٚکہِ پرماتماہس نِش الگ کٔرِتھ پتہٕ کانٛہہ۔ پتہٕ چھُ تتھ سۭتۍ، تٔمِس سۭتۍ، بھگوانس سۭتۍ، اَسہِ نارائنس سۭتۍ تدہاتمیہ گژھان پنُن۔ پرماتما سوروٗپس منٛز ستھت گژھان چھِ أسۍ پتہٕ۔ یہِ اوس 22ہِم شلوک۔ اتھ منٛز میج اَسہِ یِہے پریرنا کہِ أنٛدرِمہِ سۄکھٕ کھۄتہٕ چھُنہٕ بیٚیہِ کٕہٕنۍ سۄکھ، دھیانہٕ کہِ سۄکھٕ کھۄتہٕ چھُنہٕ بیٚیہِ کٕہٕنۍ سۄکھ، پرماتما سٕنٛدِ آننٛدٕ کھۄتہٕ چھُنہٕ بیٚیہِ کٕہٕنۍ تہِ آننٛد۔ اتھ دِمو وِرام، پتہٕ وٕچھو أسۍ 23ہمِس شلوکس منٛز کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گُروم۔